نظم واہرتک اکھ شام سُہ خوشوُن بال تہٕ مالن بِہِتھ ژپاسے کرٛہٕنۍ وُنل بیٚیہِ اوٚبُر نبس پٮ۪ٹھ خوشوُن ٹوٹھ تہٕ میوٗٹھ یہِ لولُک واہرتک اکھ شام سُہ خوشوُن بِہِتھ بہٕ شامس تنہا تنہا سونٛچہِ سُدُر ہیوٗ عام أچھن تل واہرتٕکۍ کٔمۍ زٲژ تہٕ کہیا بولہِ کران کیٛاہ وٕچھ جاناوَر دوٗر سٮ۪ٹھاہ اکھ ژٲنٛگۍ زٕتِن ہِش نپ نپ کروُن زن تارُک ہیوٗ گہے گژھان سٮ۪د گہے سُہ روشن پکان چھِ شاید مٔتۍ مُسٲفِر مشال گاشِچ رٔٹِتھ اَتھن منٛز اچھن سجٲوِتھ چھِ خواب گاشِکۍ پکان چھِ بالو تہٕ پیٚٹھۍ کُہن تِم اچھن مےٚ برونٛہہ کن چھُ بال بوٚمرُن دٔچھُن اپاری چھِ وٮ۪تھ ویشو بیٚیہِ خیالنٕے منٛز سٹوٹھ لولر مٔنٛزی مےٚ باسان یہِ ژٲنٛگۍ رہزن اتھن منٛزٕے ہٮ۪تھ پکان چھِ لولر بمبوٗرسٕے پتہٕ فِدا گٔمٕژ بیٚیہِ دِوان چھِ وۄنۍ بیٚیہِ بمبوٗر باغس پکان تہٕ ژھانڈان چھِ پرٲنۍ پٔتۍ تِم یِمو پدیو پٮ۪ٹھ بمبوٗر درٛامُت تہٕ اوت ژھانڈان سُہ لولہٕ وتھ تیٚلہِ بال کُہن پٮ۪ٹھ لولہٕ مرُن بیٚیہِ شوقہٕ سُہ تٔمۍ سُنٛد ہولہٕ ترُن تہٕ ہوٗنۍ ہنٛگس پٮ۪ٹھ رٲمٕتۍ پٔتۍ تِم شِنہٕ مانیو پٮ۪ٹھ مانہِ رٕکن بیٚیہِ شرٛاوَن گٔجمٕژ آبہٕ جویا اکھ پکان پکان زن گٮ۪وان چھُ وَنوُن یِوان دٔچھِنۍ کِنۍ چھُ واو سوٚت سوٚت ٲر تہٕ بادم گِلاسہٕ کُجہِ پٮ۪ٹھ تہٕ ژوٗنٛٹھۍ باغُک نیوٗل نقٕش ہٮ۪تھ ترازٕ قامت سُہ بونہِ وُہۍ پیٚٹھۍ ویشو کِنی یِتھ سُہ لولہٕ شےٚ شٮ۪تھ نقٕش نقٕش ہٮ۪تھ یِوان چھُ تٔمۍ سُنٛد تہٕ بۄیہِ گُلن ہٕنٛز کران چھُ موتر دۄشِنۍ کھووُرۍ بیٚیہِ تہٕ شام خۄشوُن أتھۍ منٛز آے سُہ پانٛژھ آدر اکھ روٗد بٔنِتھ زن پانہٕ سۄ لولر مۄیہِ خاسٮ۪ن منٛز ہٮ۪تھ بمبوٗرس مس لولُک تٔمۍ چوو اتھو تس واہراتھس أمۍ ازروٗ دن بیٚیہِ سونٛچہِ سُدُر بیٚیہِ سُے وُزنووُن وُنل بٔنِتھ بیٚیہِ اوٚبُر نبس پٮ۪ٹھ نظم بٔنِتھ مے برونٛہہ کُن آوم خۄشوُن ٹوٹھ تہٕ میوٗٹھ یہِ لولُک واہرتک اکھ شام سُہ خۄشوُن